اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، ہمارے سبق کا نام ہے بی بی فاطمہ، کلاس پانچویں جماعت کے لیے ہے۔ ٹاٹھیو بچو، اَسہِ چھُ آز اَمیُک ژوٗرِم کوسچن کَرُن۔ ژوٗرِم کوسچن چھِ الفاظ کے واحد اور جمع بتائیے۔ تَتہِ چھِ الفاظ دِتھ۔ تِم الفاظ چھِ أڑۍ واحد تہِ، أڑۍ چھِ جمع۔ یِم واحد چھِ، تِمَن چھِ اَسہِ لیکھٕنۍ جمع، یِم جمع چھِ، تِمَن چھِ اَسہِ لیکھٕنۍ واحد۔ ٹاٹھیو بچو، ییٚتہِ چھِ دِتھ نبی۔ اَمیُک جمع چھِ، نبی چھِ واحد، اَمیُک جمع چھِ انبیا۔ یِتھَے کٔنۍ چھِ صحابہ، صحابہ چھِ جمع، اَمیُک واحد چھِ صحابی۔ خواتین، خواتین چھِ جمع، اَمیُک واحد چھِ خاتوٗن۔ تکلیف، تکلیف چھِ واحد، اَمیُک جمع چھِ تکالیف۔ اوقات، اوقات چھِ جمع، اَمیُک واحد چھِ وقت۔ بیٛاکھ کوسچن چھِ سوال نمبر 5، جملوں میں استعمال کیجیے۔ تَتہِ چھِ بۄنہٕ کَنہِ لفظ تۄہہِ دِتھ، تِم چھِ کَرٕنۍ جملن منٛز استعمال۔ محنتی، محنتی چھِ کَرُن استعمال۔ جاوید بہت ہی محنتی آدمی ہے۔ یُس جاوید چھُ، سُہ چھُ محنتی اِنسان۔ چکی، چکی گٔے یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان گرٛٹہٕ، تَتھ پٮ۪ٹھ ٲسۍ اوٹ بیٚہان، تٔتھۍ چھِ وَنان چکی۔ چکی، پہلے لوگ چکی کے ذریعے آٹا پیستے تھے۔ گۄڈٕنٮ۪تھ ٲسۍ لوٗکھ کَتہِ پیہان اوٹ؟ چکی پٮ۪ٹھ۔ اَمہِ کہِ ذٔریعہٕ ٲسۍ اوٹ پیہان۔ وۄنۍ چھِ آمژٕ مِشیٖن۔ ایمانداری، ہر ایک کام ایمانداری سے کرنی چاہیے۔ پرٛٮ۪تھ کانٛہہ کٲم گژھو أسۍ کَرٕنۍ ایٖماندٲری سان۔ قُربانی گٔے آثار۔ حضرت فاطمہ رضی اللہ تعالیٰ عنہ کے آثار اور قربانی نے لوگوں کے دلوں کو موہ لیا۔ یُس حضرت فاطمہ سٕنٛز قۄربٲنی ٲس، آثار ٲس، أمۍ نی لوٗکَن ہٕنٛز دِل موہ، پانَس کُن نِیِن۔ پریشانی، آج کل کا ہر ایک انسان پریشانی میں مبتلا ہے۔ أزیُک اِنسان چھُ، پرٛٮ۪تھ کانٛہہ اِنسان کَتھ منٛز مُبتلا؟ پریشٲنی منٛز۔ ٹاٹھیو بچو، یِم کٔرۍزیوکھ تُہۍ پنٛنہِ کاپی پٮ۪ٹھ، لیکھزیوکھ تہٕ بیٚیہِ کٔرۍزیوکھ یاد۔ خدا حافظ۔